کھے آرام سان ژٕ کیازِ منچان ہاے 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 نہ ژٕ کیو کران اتس مےٚ ووٚن نہ ماجہِ کۄکرن تراو پھل مگر ژےٚ کیُتھ تراوان برارِ پھل ییٚمی برارے صبحٲے پگہے سٲنۍ کۄکر کھیٚیہِ پھل ہاے برٲر کھے پھل مطلب سُہ واتہِ اِنڈایریکٹلی سانہِ کۄکرِ نِش کھیل ختم کھے آرام سان ہے کۄکرِ تہِ دیٖزِ ہاے میٲنۍ گاو مگر ژٕ چھ کھیٚوان گاسہٕ واریاہ مُنا ڈِوا وِوا أنمٕژ پاگلا أمِس ٲس درٛامٕژ حل ہٕج بہٕ اَنے مَس أتھۍ خٲطرٕ دوا ٹٮ۪نشَن مہ رَٹ اَسہِ لَگان گُپنَن تہِ گُپُن سا نہ ژےٚ بہٕ نِوٕ ژھاوُن پاگل رَچے أمِس ہُنے أڈرَس رَچے ووٚنمَ یہِ زوٗ وسیٖم اکرم یِہوے چھُ سُہ پِچ یتھ پٮ۪ٹھ صُبحس یہِ اِنڈیا ؤرسِز پاکِستان میچ گِنٛدِ یتھ پِچَس مُتعلِق کیاہ چھُکھ ژٕ وَنان بہٕ چھُس یژھان تیز بالرن أزکہِ پٮ۪ٹھٕے أپیٖل کرٕنۍ ییٚتہِ بہٕ کٔرمی بال ییٚتہِ پھٹنٲو بیٹٕس مینن کلہر میٲنۍ زِندٕ دٲری چھِ بَنان بہٕ دِمہٕ ژھتہٕ بیٹٕس مینن أزکہِ پٮ۪ٹھٕے چِتاونی ییٚتہِ مہٕ گِنٛدوٕ ییٚتہِ ہٮ۪کہٕ نو کلن گٔژھِتھ اَٹیک نقلی وسیٖم اکرما ہے پگل کتھا اوسمُت ٹیٖچر گژھان خۄش وَن کوٚتس چھی گژھُن کُنے نہ ہے وَن تاو بہٕ ییٚمہِ سٕنٛدٮ۪ن ٹیٖچرن چھُ راتھ اوسمُت بوٚڑ دۄہ مطلب ٹیٖچٲرٕس ڈے وۄنۍ نِمہٕ بہٕ تِمن خٲطرٕ گِفٹ پانٛژھ شےٚ أتی کیاہ گِفٹ نیوٗتکھ یِہوے لورِ ڈنڈٕ سوے پگل برٛونٛہمہِ زمانہٕ چھِ ییٚمے سۭتۍ انسان ٲسۍ مٕتۍ بنان بالا گٔے سوے ہے پکہٕ ژٕ ووٚنمَ یا زوٗ بس برادر سالہٕ مِنڈا کیاہ کھیٚو مےٚ سلام مۄکلا کِراے یپٲرۍ کِراے اہن مےٚ رٮ۪تس حِسابس منٛز لیٖکھِتھ بہٕ کیاہ دُکاندار سا بہٕ چلا گٲڑۍ سُے بہٕ یا اہن یہِ گٔے سُے کتھا جاین گے کار مے آیین گے کل کے اخبار مے پگلا کوٚرتھ بہٕ ژےٚ خۄدا سٕنٛدۍ نٲے دیٖتو مےٚ رۄپیہِ ہَتھ بہٕ کھٮ۪مہٕ ہا بَتہٕ پَلیٹ بیٚیہِ ترٛاوٕ ہا رِچارٕج ہے برادر ژٕ کیٛاہ کَران یَتَس مےٚ دِتھ رۄپیہِ ہَتھ مےٚ چھِنہٕ زنٛگ کِہیٖنۍ مےٚ کَر تہٕ مَدَد شُکُر کَر گاش چھُے بالہِ اوٚن اوسُکھ وو یہِ کاربار سٹاٹ کَرنہٕ برٛونٛہہ لاجا مےٚ گۄڈنٮ۪تھ اوٚن مگر لُکھ ٲسۍ ترٛاوان کَولہِ منٛز نقلی پونٛسہٕ تُلان ٲسۍ اَصلی پونٛسہٕ مےٚ بَدلو کارٕے وۄنۍ چھُس بہٕ کَران زنٛگو روٚستُے کار ہے ڈاکمَس ژوٗرا ہاے یہِ ہَسا چھِ نقلی دُنیا اگر ییٚتہِ اَصلی کار کَرو ییٚتہِ نِن جیلَس برادر برادر مےٚ وَن تہٕ سالٹِڈ پیٖنَٹٕس دالہِ پیکٮ۪ٹ چھِ آ بَنے تَتھ منٛز کۭتیاہ دالہِ پھٔلۍ چھِ آسان لگ بگ آسان دہ وُہ پھٔلۍ دہ وُہ پھٔلۍ آ اچھا یہِ نُن لِفاف چھِ آ بَنے تَتھ سا ہیٚکُن اَن ژوٗر چھُ سا مےٚ کہِ مےٚ وَن اَتھ صفٲیی کَرنہِ بہٕ چھُس کَران محلہٕ پَتہٕ محلہٕ صفٲیی مےٚ دوٚپ یَتٕچ چھےٚ یہِ گنٛدگی بہٕ کَرے صاف کۄکر یار أمِس ہا گٔے ترٛےٚ دۄہ شٔنگِتھ یہِ نہ چھُ تھوٚدُے وۄتھان أمِس کیاہ دٔلیٖل گٔیہِ کِہیٖنۍ آے وَن تاو أمِس اوس کَلَس دود أمِس دیُت مےٚ پیرسٹمال 200 mg دوا پھوٚل تھاو نظر ژےٚ بہٕ اَنہٕ تختہٕ تہٕ سرٛاکھ وٕنۍ یا وَتھِ پانے تھوٚد مامن لٲج کرٛہِنۍ گاگل مامہٕ گوٚو سبٕز پاگل ؤنۍ نہ ژٕ کیو کران یَتَس کِہیٖنۍ نہ ہے آز وَنے مےٚ خانٛدارنہِ مےٚ خٲطرٕ أنۍ زِ سرٛاکھ بازرٕ وۄنۍ أنۍ تَسا ہے اہن ہے کیاہ أنۍمَس نہ اَصٕل سرٛاکھ وۄنۍ کیاہ چھَس کران بہٕ اوسُس وٕچھان یہِ چھا تیز اگر ہے میٲنۍ نٔر ہیٚچھ نہ ژٔٹِتھ تیٚلہِ ژَٹہِ گرِ ٹھوٗل ٲلوٕ رُگاوَن تہِ دِتِن گردن یوٗرۍ بہٕ کرے أتھۍ پٮ۪ٹھ چک بہٕ ہسا اوترٕ کھوٚتمُت چندریان 3 پٮ۪ٹھ او ؤنۍ نہ ژٕ کیو کران یَتَس مۄکلے مےٚ دِژ کھنہِ پھٲسۍ کیازِ میٲنِس یارَس تہٕ مےٚ ٲس اِکوَٹے پھٲسۍ جج صٲب آو میٲنِس یارَس نِش دوٚپنَس گوٚبرا وَن سا کیاہ چھے ٲخری خوٲہِش یارَن کیاہ ووٚننَس دوٚپنَس بہٕ حظ چھُس یَژھان جہاز وُڑاوُن مےٚ ہیٚچھنٲیتو جہاز چلاوُن جج صٲبن اوٚن بوٚڑ اَفسر پانَس نِش دوٚپنَس وَن سا کوتاہ ٹایم لَگہِ ییٚمِس گوٚبرَس جہاز ہیٚچھنَس تٔمۍ کیاہ ووٚننَس دوٚپنَس أمِس لَگن ٹوٹَل 25 ؤری جج صٲبن دوٚپ میٲنِس یارَس نیر گوٚبرا ژَل ژٕ گَرٕ ہیٚچھ ژٕ جہاز چلاوُن تمہِ پَتہٕ دِمو ژےٚ پھٲسۍ جج صٲب آنا مےٚ نِش دوٚپُن گوٚبرا چٲنۍ ٲخری خوٲہِش کیاہ چھِ مےٚ دوٚپمَس بہٕ تہِ حظ ہیٚچھِ جہاز وُڑاوُن مگر پَننِس یارَس نِش 25 ؤری باد جج صٲبن کٔر مےٚ نالَس تھپھ مےٚ دوٚپمَس غلطی حظ گٔے دوٚپُن وَن وۄنۍ اَصٕل پٲٹھۍ کیاہ چھے ٲخری خوٲہِش مےٚ دوٚپمَس مےٚ کٔرۍ تو خانٛدر اَصلی پٲٹھۍ